گاو دہ گاو پنژہ لکٹ بوٚڑ جانور سکول بچہ نیران تک چھ دود تھومت نہ واش آؤٹ کر نہ سہ پائپ لائن ایویلیبل گھان تر مس نہ مطلب فل ہان تم کر پریشان پبلک انسرن چوٹ سے ڈی ڈی سی ڈپارٹمنٹن کرو أسۍ رِپورٹ لنک روڈ امر نہ بیک ٹو وِلیج امیُک اوس یِہے مُدا مقصد یُس تہِ گامن منٛز پرابلِم چھِ لوٗکن ہٕنٛز سُہ گژھِ ہے دوٗر گژھٕنۍ مگر یُس اَسہِ بیک ٹو وِلیج وَن ٹُو فور تہِ وٕچھ تِمن منٛز یِمو سانیو سرپنچو یا نمبردار صٲبن یِم ڈِمانڈ آسہٕ دِژمٕژ تِم گٔے نہٕ پوٗرٕ پٲٹھۍ مُکمل کِہینۍ چاہے سون روڈ چھُ سکوٗل چھُ ییٚتہِ چھِ واریاہ پرابلِم أسۍ چھِ یِہے رِکویسٹ کران یِم گژھن پوٗرٕ گژھِ بیٚیہِ گژھِ بیٚیہِ کٲنٛسہِ دِنہِ اَتھ یِمن فنڈسن منٛز مُداخلت کرنہٕ کیٚنٛہہ تاکہِ یِم گژھن یوٗٹِلایز ہر أکِس جایہِ آسٲنی سان میون حظ چھُس واریاہ شُکُر گُزار کم سے کم تُہۍ او یوٚتانۍ ییٚتہِ حظ گٔے واریاہ بیک ٹُو وِلیج تقریٖباً ژوٗرِم پٲنٛژِم ٹٔرٕن چھِ مگر خٲلی حظ چھِ گژھان کٲم یَتھ منٛز أسۍ ٹایم کَران سون ویسٹ سُہ گوٚو یِتھ پٲٹھۍ یِم ٲسۍ صُبحٲے لۄکٕٹۍ مُلٲزِم یِوان 10 بجے یا 10:30 چھِ یِمَن آسان اٮ۪ٹٮ۪نٹَنٕس تَمہِ پَتہٕ حظ چھِ یِم 3:30-4 بجے کَران کٕلوز اَسہِ حظ دِتۍ واریاہ پٕلان وٕنیُک تانۍ مگر یِم پٕلان حظ چھِنہٕ پوٗرٕ گژھان کِہیٖنۍ اَسہِ حظ دیُت پٔتمہِ پھِرِ پٕلان اَکھ یَتھ منٛز حظ اَسہِ شاید اوس جے آر اٮ۪ن بی یُک یَتھ منٛز حظ اَسہِ میکڈَم تھوٚو ہر کُنہِ لِنکَس حظ نیوٗ تٔمۍ میکڈَم میٖنِتھ مگر لاسٹَس پٮ۪ٹھ ییٚلہِ حظ اَسہِ کَنفٲرٕم کوٚر أسۍ حظ گٔے کَنسٲرٕن اے ڈبلیو صٲبَس أسۍ حظ وٕچھ واریاہ نَفر تَس نِش تٔمۍ حظ دوٚپ بہٕ اَنمو پُلیٖس یور تُہۍ کیٛازِ چھُو اَتھ منٛز اِنٹرفِیَر کَران لاسٹَس پٮ۪ٹھ حظ ییٚلہِ أسۍ مطلب یہِ اَمیُک مُدا وٕچھ یہِ حظ اوس کَنسٲرٕن ڈی ڈی سی تٔمۍ حظ اوس سون میکڈَم ژَٹنومُت سونُے یوت نہٕ ژَٹنو نہٕ تٔمۍ کیٚنٛہہ تٔمۍ حظ ژَٹنو تٔکی بَلُک تہِ تٔمۍ حظ ژَٹنو تارزُیُک تہِ اَتھ غرضَس پٮ۪ٹھ یہِ کہِ یِم حظ چھِ تِمَن جایَن کامہِ کَران یِم بٕتھِ اعلیٰ تھٔدۍ نَفر چھِ آسان یِم حظ چھِ تِمَن جایَن کامہِ کَران یِمَن جایَن یِمَن پَنُن ووٹ بٮ۪نٛک چھِ آسان ییٚتہِ نہٕ حظ چھِنہٕ تَس ووٹ بٮ۪نٛک کینٛہہ تَتھ اگینَسٹ ہَسا ژھُن تٔمِس میکڈَم ژٔٹِتھ لالَٹ حظ گوٚو چوٗلہٕ 50 یا 100 یا 150 چوٗلہٕ حظ آسہِ تِمَن حظ آو میکڈَم رایز کَرنہٕ تَتھ اگینَسٹ حظ سون تقریٖباً 15-18 شیٚتھ 2000-4000 چوٗلہٕ حظ ٲسۍ ہیٚتَن اَسہِ سۭتۍ حظ آو اِستعمال کَرنہٕ اَسہِ حظ آو نہٕ سُہ میکڈَم ترٛاونہٕ کینٛہہ کارَن حظ چھِ ڈی ڈی سی تَمہِ پَتہٕ حظ گٔے أسۍ واریاہ پھِرِ گٔے أسۍ یَتھ ییٚمہِ ساتہٕ یہِ گوٚو یہِ بیک ٹُو وِلیج گوٚو اَسہِ حظ کٔر یہِ ڈِمانٛڈ ہیٚلٕتھ سٮ۪نٹَرٕچ واریاہ پھِرِ حظ گٔے أسۍ اور سُہ تہِ نہٕ حظ گوٚو نہٕ کینٛہہ تعلیٖم والا ٹُو پوش باغ حظ چھِ اَسہِ پی ایچ ای لایِن تھٲومٕژ واریاہ پیر حظ گٔے اَسہِ اَتہِ چھِ میڈَم جے تَس نِش حظ گٔے کَنسٲرٕن حظ تُل اَسہِ سٹاف تُل اَسہِ اَمیُک یُس یہِ فِٹَر اِنچارٕج چھُ عبدالرشیٖد یہِ تہِ حظ تُل اَسہِ پانَس سۭتۍ أسۍ حظ گٔے تور مگر یہِ لایِن حظ آیہِ نہٕ سٲنِس گامَس ایویلیبٕل کَرنہٕ کینٛہہ یِتھَے پٲٹھۍ حظ چھِ واریاہ اِشوٗ ییٚتٮ۪ن حظ چھِ اَسہِ مطلب اورٕ چھِ وَسان سرٛنٛزٕ پٮ۪ٹھ حظ چھِ پایپ لٲن وَسان مۄکُر آب حظ چھِ تَتھ منٛز آسان ییٚتٮ۪ن حظ چھِنہٕ واش آوُٹ خٲطرٕ مطلب یہِ پایپ تہِ ہٮ۪کان یہِ کَنسٲرٕن جے دِتھ سٲنِس گامَس سۭتۍ حظ چھِ واریاہ اَسہِ سۭتۍ گوٚو اِستعمال مطلب سانہِ خٲطرٕ چھِنہٕ ہٮ۪کان کینٛہہ وٕ سینٹر گورمینٹ حظ چھِ ترٛاوان اے ڈی پی فنڈس چھِ یِوان تَتھ منٛز حظ چھِ اَسہِ کامہِ ترٛےٚ گژھان بیٚیہِ حظ چھِ نریگا سُہ تہِ حظ چھِ گژھان تَمہِ پَتہٕ یِم فارمیلٹی کامہِ یِم نہ حظ چھِنہٕ کران کینٛہہ بَس گرٛاوُنٛڈ لیولہِ پٮ۪ٹھ حظ چھِ وَنان آفسو منٛز چھِ وَنان مگر کران نہ حظ چھِنہٕ یِم سانہِ کامہِ کہِ أسۍ حظ کم سے کم ڈِپٹی کٔمِشنر بارہمولہ کَنسٲرٕن تحصیٖلدار صٲب چھِ باقٕے اعلیٰ حُکام یِم تہِ أسۍ حظ چھِ یِمن موتبانہ گُزٲرِش کران چانہِ وَسادت سۭتۍ یِم تہِ سانہِ ییٚتہِ مطلب پینڈِنٛگ کامہِ چھِ یِم حظ گژھن گژھنہِ